مےٚ آو پانَس یہِ خیال بدل مسجد۔ کیٛازِ؟ زوار چھِ درٛامٕتۍ کربلا کُن۔ زوار چھُ پکان کربلا کُن۔ أسۍ تہِ گژھو کربلا۔ تَوَے وقت چھُ نہایت کم، کیٛازِ ذٲکریٖن چھِ ذٲکِر، ذٲکِر۔ أسۍ چھِنہٕ ذٲکِر۔ یِم زَن صاحبِ علم چھِ، یِم زَن اللہ تعالیٰ ہَن رٕتۍ کٔرۍمٕتۍ چھِ، یِم باوقار، باعزت چھِ، علم چھُ۔ مےٚ ہیوٗ چھُ اور کَرِ شورا بہٕ۔ نہ، نہ۔ یہِ گٔے حٲضری۔ بیٛاکھ صلوات۔ وۄنۍ راویا اوسُس بہٕ تہِ ہمراہ، یکجا۔ ؤنِو صحرایہِ، اوے کربلا۔ یحییٰ کران روایت۔ وٲتۍ کربلا۔ وٲتۍ کربلا۔ یحییٰ برمکی ونان مۄختصر مۄختصر۔ عٲجِز مۄختصر۔ دَپان، بہٕ اوسُس جابر بن عبداللہ انصاریَس سۭتۍ، یکجا درٛاے گرِ تہٕ وٲتۍ۔ آے وٲتۍ کربلا۔ یحییٰ دپان، کیٛاہ کوٚر أمۍ زوارن جابر بن عبداللہ انصاری؟ کرِ آبِ فرات غسلا، سُہ محب حبیب اللہ، انہِ بجا حمدِ خدا۔ ادٕ کرِ واویلا عزمِ زیارتِ مولا۔ ہسا أڑۍ ہیٚچھ وَنو، کیٛاہ گوٚو؟ تُلہِ ودنٲوۍ چھُ ہو۔ ہاے، ہاے، آ۔ جابر بن عبداللہ انصاری اوس نابینا، چشمن اوس نہٕ گاش۔ یہِ گوٚو زیارتس امام حسینس۔ اما اَسہِ چھُ اللہ تعالیٰ ہن گاش دیُتمُت، سون کربلا چھُ۔ ییٚمہِ سۭتۍ تِم چھِ سٲری یہِ کران، کیٛاہ کوٚر أمۍ زمانن؟ یا کیٛاہ دپان؟ روزی مےٚ کپر ہاو تم؟ مےٚ۔ وندٕ ہا سرو، وندٕ ہا سرو، دیٖدار کر۔ أمِس زبانس منٛز آسہِ دوٚپنم مےٚ۔ کیٛاہ وَنان یہِ ہا مےٚ کیٛاہ کوٚر؟ تھوٚومَس اَتھٕ قبرِ پٮ۪ٹھ، ژَٹھ ژَٹھ وَدان۔ پیٚو پتھرو، غش کَرِ بے ہوش۔ تھوٚومَس اَتھٕ قبرِ پٮ۪ٹھ، وَدان وَدان دی ژَٹھ۔ غش کَرِ بے ہوش۔ یک دفعہ تُلُن سما۔ تَس یا حسین کٔرِتھ یُس یہِ نہٕ سما منٛزِ، سما منٛزِ زہر جگرس پیوٚو۔ وَندٕ ہوے سرو، یا حسین، یا حسین۔ زار زار چھُ وَدان زبان۔ نتہٕ یا امام۔ یک دفعہ تُلُن سما، سما جگرس پیوٚو۔ اِمام، کِتھ پٲٹھۍ کلام کٔرِو چھاہہِ ژٔٹِتھ۔ کتھ کٔرِ زنا، بُتھ ہٲوِ زنا، پننِس حبیٖبس سۭتۍ۔ ؤتھِتھ یا شام، یا اِمام، گٔژھِو کرکنا۔ ژےٚ چھُے خوٗنس منٛز غوطہٕ کھیوٚمُت، آگہٕ میانہِ سُلطانے۔ گٔیم یاد کوٚر ہے بے دادا، ظُلمن پٮ۪ٹھ ستمو غریٖب اِمام۔ رنگ رنگ چھُ ودان یہِ زوار اِمام حسین نہِ قبرِ پٮ۪ٹھ۔ اما عزادارو، ذاکر دپان، ذاکر دپان، اِمام حسین اِمام حسین۔ کرِ ہے نا، کوہہِ نوبتُک شاہ سوار کربلاہس منٛز دوران۔ عرشُک مسند نشین۔ چھُس کیٛاہ آ؟ اِمام حسینٕنۍ عزادارو، سٲری چھِو زانان، جنت کُس ترٛایہِ؟ جنت ترٛوو نہٕ کٲنٛسہِ۔ ژورو پنٛجن ترٛوو جنت۔ یُس مرگن مار، بیٚیِس مٔرِتھ روحس لار۔ بہٕ وَنو سُہ، بہٕ وَنہٕ سُہ۔ سُہ سرگ درٛاو۔ یَتھ شاہ اسداللہ ؤنِتھ۔ بیٚیہِ جناب زہرا السلام اللہ علیہا۔ عزادارو، عزادارو، تصور کٔرِو، ییٚلہِ پیغمبر جنتہٕ منٛز درٛاو، کربلا ووت، حضرت آدم اوسُس تھرٕ۔ جناب زہرا ٲس حوا تہٕ مریم، آسیہ۔ امیر المومنینس حضرت عیسیٰ تھرٕ۔ عزادارو، ییٚلہِ کربلا ووت سون پیغمبر، سٲری پیغمبر وٲتۍ، لازمن اوسُکھ واتُن، ییٚلہِ سردار پیغمبر ووت۔ یِم ٲسۍ سٲری ماتم کران، سٲنۍ روح تہِ ٲسۍ ماتم پیغمبر سۭتۍ کران۔ تِم کیٛاہ ٲسۍ کران؟ تِم کیٛاہ ٲسۍ؟ سٲری ؤنۍ۔ آہ محبو، مےٚ گوٚو ژیر۔ اکھ یا زٕ مِصرٕ وَنہٕ۔ دوٚیِم نِمہٕ نہٕ بہٕ ذٲتی۔ یِم زٕ مِصرٕ وَنہٕ کَتھ۔ تُہۍ بوٗزِو۔ دوٚپنَس، عرشہِ کہِ مسند نشیٖن وَدَے پوٚترو۔ عرشُک مسند نشیٖن، مۄہرِ نبوت شاہ سوار، وُچھُن لولہ۔ دوٚپنَس، وَدَے۔